تیٚلہِ اَنناو یہِ پلیٹ کینٛہہ پَتہٕ تھاوو یِم تٔتھۍ پٮ۪ٹھٕے. نایس. السلام علیکم، کیسے سب لوگ؟ امید آپ سب ٹھیک ہوں گے، اچھے سے ہوں گے. ویلکم ٹو مائی چینل. تو جلدی جلدی میں ایک پلان بنا تھا، میں نے چکن لایا تھا کل، وہ میں روسٹ کروں گا ابھی، ٹھیک ہے. میرینیشن کے لیے میں نے وہ کل رکھا تھا، سب سے پہلے میں چینج کروں گا، تو چینج کرنے کے بعد اس کو روسٹ کرتے ہیں، ٹھیک ہے. ویلکم ٹو مائی بلاگ اینڈ ملتے ہیں آگے ویڈیو میں. اتنا چھن پاور کین. آج ہم بنائیں گے یہاں پہ روسٹڈ چکن. چکن آلریڈی ہم نے میرینیٹ کر کے ان چکن ہو رہے ہاں ان کیا تھا کیا تھا ان لئی زولو را یہ دیکھو سپائر مین سپائر مین تو نے چرایا میرا دل کا چین. اگر میں یہ ٹاپ دی پتہ بنہٕ بہٕ سپایڈر مین لٔے پتہٕ کرٕ بہٕ تہِ یہاں بنایں گے. یہ کیا ہے؟ یہ کدو ہے کہ کیا ہے؟ یہ کیا بلا ہے؟ او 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 لٔے یہ سے ییٚتھی کھٔژمٕژ. یہِ کٔژ کِلوٗ آسہِ؟ پنٛژاہ کِلوٗ ہا؟ بہت بٔڑی ہے. ہم بنائیں گے یہ. اس پہ میں کوئلہ رکھتا ہوں ابھی، پہلے میں کوئلہ رکھتا ہوں اس پہ. یِم تُل تۄہہِ تھوٚد اَمہِ پٮ۪ٹھ، تھاو. یتھ پٮ۪ٹھ توٚملہٕ یہِ چھُنا، أتھۍ پٮ۪ٹھ چھِ أسۍ یہِ کیاہ چھِ اتھ وَنان سَلے ہج. نہ یہِ چھَنہٕ سٲنۍ پاک. نہ نہ ہُپٲرۍ ہُپٲرۍ کُن ایک یِتھٕے کٔنۍ گۄڈے کَرُن گۄڈے یہِ ایک گوٚو. کٕہٕنۍ نہ پَکہٕ مَجہِ یہِ چھے جَل. اَتھ پٮ۪ٹھ کیو یہِ مَکاے وٲڑ بوزنہٕ مَکاے وٲڑ چھےٚ أنٛدٕر. یہِ گوٚو کیٛاہ ہو گیا ہاتھُن کو یہِ دَ وۄنۍ ہوٚتمُت ژھٕنَکھ ژھٕنہِ. برابر بسم اللہ. یہِ کیٛاہ چھُ مےٚ ییٚمہِ سۭتۍ أسۍ کھٮ۪مو پَتہٕ أنٛدرَے کَرو سورُے تیار.
تیٚلہِ اَنناو یہِ پلیٹ کینٛہہ پَتہٕ تھاوو یِم تٔتھۍ پٮ۪ٹھٕے. نایِس دِ یِمَن دۄن تہِ پھِرَن. آ یِتھَے کٔنۍ چِکن بن گیا اور اتنا ان پروسیس ہے. تھوڑا سا میں نے بچا کے رکھا یہاں پہ کل کے لیے کیونکہ میں جم کر کے آؤں گا پھر اس کے بعد کھاؤں گا. یہ کلائی من دی پھرن پھرن دیتا ہے من آ جو ہوتی منز مست آ شباش بھائی واو دی زین من کہین نہ یہ چھُ ٹھیٖک یہِ ٹھیٖک یہِ چھِ ژیٖنۍ آپ کو نہیں کھانا ہے بھائی گش کو گو ریڈی ہو گیا اتنے کیے ہیں روسٹڈ چکن روسٹڈ کارنز سب کچھ روسٹڈ ہے اور وہ کیا کریے پیروں کو. ہاں جی تو بہت مزہ آیا بہت انجوائے کیا زیادہ کھانے میں نہیں لیکن بنانے میں زیادہ مزہ آیا. تو اس بلاگ کو کرتے ہیں یہیں پینٹ. ملتے ہیں اگلے بلاگ میں. تب تک آپ میری چینل کو سبسکرائب کیجیے لائک کیجیے شیئر کیجیے اور فیس بک پیج پہ بھی فالو کیجیے. بہت بہت شکریہ. السلام علیکم.